اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے طلبہ و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج تاریخ 22 جون 2020، مضمون اردو، موضوع ہمارا ہے لکڑ ہارا، اس کے سوالات۔ بچو، تُہۍ کٔرِو سا پیج نمبر 71، یعنی کہِ یِم سوال چھِ اَسہِ آز لیکھٕنۍ۔ سوال نمبر 1 چھُ، لکڑ ہارا اپنا گزارا کیسے کرتا تھا؟ اَتھ چھُ جواب، لکڑ ہارا اپنا گزارا لکڑیاں بیچ کر کرتا تھا، یعنی کہِ سُہ اوس پَنُن گُزارٕ کران، سُہ اوس جنگل گژھان، تَتہِ اوس سُہ زیُن اَنان، پَتہٕ اوس کٕنان تہٕ تٔمی سۭتۍ اوس سُہ پَنُن گَرٕ چلاوان۔ سوال نمبر 2 چھُ، لکڑ ہارے کی کلہاڑی کیسے اور کہاں گری؟ دَپان یُس یہِ لٔکٕر ہارا اوس، أمِس یُس تَبٕر ٲس، یہِ کِتھ پٲٹھۍ تہٕ کَتہِ پیٚیہِ ؤسِتھ؟ اَتھ گوٚو جواب، لکڑ ہارے کی کلہاڑی لکڑیاں کاٹتے کاٹتے چشمے میں گری۔ دَپان أمۍ سٕنٛز یُس تَبٕر ٲس، یہِ ہسا گٔے زیُن ژَٹان ژَٹان پیٚیہِ یہِ أکِس ناگَس منٛز۔ پَتہٕ چھُ سوال نمبر 3، کلہاڑی گرنے کے بعد لکڑ ہارے نے کیا کیا؟ تہٕ یُتھُے أمِس یہِ تَبٕر اَتھ ناگَس منٛز گٔے، اَمہِ پَتہٕ کیٛاہ کوٚر أمۍ؟ اَتھ گوٚو جواب، کلہاڑی گرنے کے بعد لکڑ ہارا رو پڑا، یعنی کہِ یہِ لوٚگ وَدنہِ۔ اَمہِ پَتہٕ چھُ سوال، اجنبی نے لکڑ ہارے کو کون کون سی کلہاڑیاں دیں؟ یعنی کہِ یُس نفر سُہ تَمہِ ناگہٕ منٛز کھسان، تٔمۍ کُس کُس تَبٕر دِژ أمِس لٔکٕر ہارَس؟ اَتھ گوٚو جواب، اجنبی نے لکڑ ہارے کو سونے اور چاندی کی کلہاڑیاں دیں۔ تہٕ یعنی کہِ أمۍ نفرن ہسا دِژ أمِس سۄنہٕ سٕنٛز تہٕ چاندِ ہٕنٛز تَبرٕ۔ اَمہِ پَتہٕ چھُ، لکڑ ہارے کی کلہاڑی کہاں جا گری؟ یعنی کہِ أمۍ سٕنٛز یُس تَبٕر ٲس، یہِ کوٚت گٔے، کَتہِ، کَتھ منٛز پیٚیہِ؟ اَتھ گوٚو، لکڑ ہارے کی کلہاڑی چشمے میں جا گری، یعنی کہِ أمۍ سٕنٛز یُس تَبٕر ٲس، یہِ ہسا گٔیہِ ناگَس منٛز۔ اَمہِ پَتہٕ چھُ لاسٹ سوال، لکڑ ہارے کو کس بات پر انعام ملا؟ أمِس دِتُکھ انعام، دیُت أمۍ نفرن أمِس، یعنی کہِ سۄنہٕ سٕنٛز تَبٕر تہٕ چاندِ ہٕنٛز تَبٕر آیہِ أمِس انعامَس منٛز دِنہٕ، سُہ کیٛازِ توٚر أمِس سُہ انعام؟ اَتھ گوٚو، لکڑ ہارے کو سچائی اور ایمانداری پر انعام ملا، یعنی کہِ أمۍ سٕنٛدِس پوٚز وَننَس تہٕ ایماندٲری پٮ۪ٹھ میوٗل أمِس یہِ انعام۔ اَمہِ پَتہٕ چھِ لفظ تہٕ ضِد، یعنی کہِ یِمَن لفظن چھُ لیکھُن ضِد۔ اَتہِ چھُ شہر، شہرَس گوٚو گاؤں، غریٖب، أمیٖر، آسان، مُشکِل، جھوٹ، سچ، قیمتی، سستی۔ پَتہٕ پھِرِو تُہۍ بَچو وَرُق۔ یِتھَے پٲٹھۍ چھِ یِمَن لیکھُن ضِد، شہر، گاؤں، کاٹنا۔ یِتھَے پٲٹھۍ لیکھِو تُہۍ اَتھ پانَے، لیکھزیو، یہِ کٔرۍزیو تُہۍ پانَے، یِمَن لیکھزیو ضِد۔ پَتہٕ چھِ یَپٲرۍ دھوبی، ڈاکٹر، درزی، ؤکیٖل، لٔکٕر ہارا، تاجر، لوہار، یِم یِن یَپٲرۍ۔ مِثال، شاید یَتھ پڑھانے والے کو استاد کہتے ہیں، یُس سبق چھُ پَرناوان، تٔمِس ہسا چھِ وَنان اُستاد۔ یِتھَے پٲٹھۍ چھُ لیکھُن ییٚمِس زیور بنانے والے کو، یعنی کہِ یُس زیور چھُ بَناوان، تٔمِس کیٛاہ چھِ وَنان؟ اَتھ گوٚو سُنار گۄڈٕنِکِس، دوٚیمِس گوٚو لوہار، ترٛیٚیمِس گوٚو درزی، ژوٗرمِس گوٚو دھوبی، پوٗنٛژمِس گوٚو لٔکٕر ہارا، شیٚمِس گوٚو ڈاکٹر، سٔتمِس گوٚو ؤکیٖل تہٕ ٲٹھمِس گوٚو تاجر۔ تجارت کرن والے کو تاجر کہتے ہیں۔ تجارت کرن وٲلِس چھِ وَنان تاجر۔ یِتھَے پٲٹھۍ کھارَس چھِ وَنان لوہار، یُس پَلو چھُ سُوان تٔمِس چھِ وَنان درزی، کپڑے دھونے والے کو، یعنی یُس پَلو چھُ چھَلان تٔمِس چھِ وَنان دھوبی، لکڑی کاٹنے والے کو لکڑ ہارا، علاج کرنے والے کو ڈاکٹر، وکالت کرنے والے کو وکیل۔ بچو، یِم گٔے لٔکٕر ہارٕکۍ سوال، یِم لیکھزیو پننہِ کاپی پٮ۪ٹھ۔